نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وأن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فيقول الله تعالى إنا هديناه السبيل إما شاكرا وإما كفورا وقال النبي صلى الله عليه وسلم أعوذ برضاك من سخطك وأعوذ بمعافاتك من عقوبتك وأعوذ بك منك لا أحصي ثناء عليك أنت كما أثنيت على نفسك اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا تقبل منا إنك أنت السميع العليم اللہ تعالیٰ اسکن بے شمار حمد و ثنا درود و سلام برذات اقدس حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم سورۃ الدہر آیت کریمہ آیت ابرونٹ کرنا تھا تلاوت کرن خطبہ سندر یتھ مز اللہ تعالیٰ چھ فرماوان انا ہدیناہ السبیل بے شک اس ہو وات امس انسانس اما شاکرن ونی یا تا آسی شکر گزار و اما کفورا نتا آسی کفرانی نعمت کرن و اللہ تعالیٰ چھ بیان کرن کہ وات آئی واضح کرن اتھ پٹھ کہ سورۃ البقرہ سندر تھی اللہ تعالیٰ فرماوان کہ قد تبین الرشد من الغی بے شک گو ہدایت گمراہی نشن واضح تو علاحد ننو ہدایت کیا چھو حق کیا چھو تے سپود واضح یہ فرما اتنس رب العالمین فرما انا ہدیناہ السبیل بے شک اس تو وات ہو تمس انسانس ام پت کران رب بیان یعنی تم سند قونی فیصل یعنی گھ کیا گھ یہ کہ اما شاکران یا بنی انسان شکر گزار و اما کفورا نت بنی کفر کرن وول انکار کرن وول نعمتن ہند جٹلاون وول نا شکری کرن وول یہ آیت کریمہ اتھ اندر تہ واری سانہ خاطر نصیحت یمن اندر یس زن اخ نصیحت پہلو یت پہ تھوڑا تفصیل کات کرو سہ شکر گزاری ہند پہلو امس مسلمانس اندر کت پہ گوس شاکران کردار آسن شکر گزاری ہند طریقہ کار آسن تہ بوزمت ات متعلق سٹھا کہ اللہ تعالیٰ یہ دنیا سجومت مختلف
یمن اسفنان چھ متضاد چیزا اس اتوار دوہ سندر اللہ تعالی ہن بصیرت غاش تھو بصارت تھو روشنی تھو تاکہ یہ کرے اک انسان کرے ات غاش کی سراب سے جس نعمت اس پیٹھن رب سند شکر رات سندر تھو اللہ تعالی ہن تاریکی اتندر شو اک امتحان کی انسان کرے ات پیٹھن صبر مثال اگر دمو اس کماؤن کے سلسلہ سمس کونسی انسان سے جسن مخصوص کموئی دوہ ساسان چھا بازے سمجھا سو پنی کم فہمی سوچ کی رات گسن یہی بروزہ ہتھوئی زینان تو کماوا یہ چھو واریہ ہو اعتبارو امسن جہال مگر یمن اندر چھو آخ اہم نکت یہ تھی کہ امس انسان اس چھو دوہ سندر ربن یہ دوہک گاش دیت آفتاب اچھ روشنی دیت امس اندر شکر اس کرمت امتحان رات سندر چھن یہ امی انگٹی تو تاریکی سے جن آزمائیت امس اندر صبر اس کرمت امتحان یہاں یہ حال چھو پرت کنی معامل اس منس امس انسان سن کہن انسان نہ ہے کی یہ ونیت تو نہ ہے کی یہ تمنا کرت کہ تمس گئی صرف خیرے ات آس نہ انسان یہ دعوی کرت کہ تمس سری شر نہ خاطر نعوذ باللہ شر شر تاز ملاپ اللہ تعالیٰ تھومت یا دنیا اندر خیر دت اللہ تعالیٰ امس انسانس ام سندس شکرس کران امتحان شر سے آزمائیت اللہ تعالیٰ امس انسان سندس صبرس کران امتحان تو یہ انسان چھ پرت سات یمنی دون عبادتن درمیان ون اک عام انسان اس کافر آس یا اس ملحد آس یا اس دین نش دور آس اس جاہل آس سو چھ شرس یل نہ تمس یہ شر سمجھ آو تکلیفس یل نہ تمس سمجھ آو سو چھ تات تہ خیر سمجھان پتہ کران تات پیٹھ تی یہ خیرس پیٹھ کرن اس تو شرک یہ تقاض اس یا تکلیف اس تقاض اس تہ چھس مشد گسان یتھے پاٹھ اگر تمس خیر واتی سو چھ تم سات تہ نا شکری کرن وول آسان مگر مسلمان سد کور حال بیان محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک عجبا لامر المؤمن ان الامر كله خیر فرموک مومن سن حال چھ عجیب ام سن سوری معاملہ چھ خیرس پیٹھ آسا زب بار بار حدیث مبارک بیان کرنا آو اگر خیر میلے سے چھ صبر شکر کران ات پٹھن چھ تم سن خاطر واقعی خیر بران شر واتس تکلیف واتس چھ صبر کران ات پٹھ یہ تکلیف تہ تم سن خاطر خیر بران بہرحال صبرس متعلق آو پات کنتھن اک مسلسل بیان کرن ون یتھاو ات شکر کس معاملس اندر ہنا کات کر تکیاز یہ اک عظیم عبادت اچھنا سون اک بوڑ بار المیہ چھ یہی کہ اس دین اسلامس برابر تتھے پٹھ ات پٹھ غیر مذہبن سیت وابست لوگ چھ تمکن عبادت گہن اندر کینسن رسمن ستی مذہب سمجھا مگر دین اسلام یہ وسیع و عریض دین یہ امس انسان سندس پرت کن یہ زن ام سن مدان چھ تات احاط کر تو فرمو ربن یا ایوہ الذین آمنو اکی جا فرمو آمنو باللہ و رسول با ایمانو ایمان انیو بظاہر اس تکان یہ آیت پران چھ دمیشو فوراً گسان گوڑنتی اشکال با ایمان ان کات انن ایمان مگر یم تات واریہ تفسیر کرنا آئی کہ من اندر شو آقی ہے کہ امشو بازی آسان مسجد مز ایمان ہون موت گرس مز شو سی ایمان مشت آسان ہون بازی آسان گرس مز تیم ایمان ہون موت مگر باز رس مز شو سی ایمان آسان مشت ہون موت بازی آسان باز رس مز ایمان یاد دفتر رس مز آسان سی ایمان مشت ہون
garze ki zindagi hidan mukhtalif maidanan andar tamaman andar in iman yet par bekis jaishat wazahat ya ayyuhalladhina amanu dukhulu fis silmi kafa zabo iman on basugo kamyab magar rab farmana pura gachu din islam asman dakhil isliye yahi shem din islam ch wusat yeti chuna ibadat naw kiyasan wazifan te kiyasan harakatan te rasman naudu billah welki emis insan son watun do bihun cha allah taala san ibadat bana emsun kalam ti chi ibadat emsun sapu ti chi ibadat emsun baze wadun chi ibadat baze asun chi ibadat emsun kun ibadat emsun chun ibadat emsun faq ti chi ibadat asa emsun do watun hushar rozun ti ibadat emsun nindir trawun ti ibadat emsun dor dub karin ibadat emsun thahrav ta aaram karun ti ibadat yahi ch khususiyat din islam ch allah taala din esat ni'mat as qadr karun tawfi isliye shukur ch akh azim ibadat shukur ch gwanathan go ch kis insanas ach zahir ka panne taluq aitibar Şebik zı iqlaq, agosu şükür yus Rabbisiniz darbarıs mıl gəsi asun. Biagosu şükür yus lukan hindin darbaran andar gəsi mis insanı asun. İmsin muhsin asun. İmsin khayr qah asun. İmsin nasiht bakar yinvöli asun. Tuy vichu bazı luk çıkaran magribi tı mashriki dünyas muvazan. تم دپان کہ تہذن مغربی دنیا اندر ونکس یہ تفصیل میں وقت پت کرو اس پور مقابلات بہرحال سون ایمان یہ کہ اس نشن اخ عظیم دولت اس اخ بوڑ بار نقصان تمن یہ دولت حاصل سو سا دولت لا الہ الا اللہ محمد الرسول اللہ صلی اللہ علیہ وسلم یا دولت اس نہ کہاں دولت مقابل کری نہ کہاں دولت برابری کری یہ سون ایمان آس مگر سمجھن خاطر چھو کہ ون چھ ایمان کہ مغربی دنیا اندر ہسا چھ لبن ایمان عام پٹھ تم چھ اخ کس خاطر شکریہ ہے کہ الفاظ پیش کرو بلکہ بازے چھ یہ بوزنا آمت کہ کونسی انسان سے کر کونسی انسان کا رسر کا خر تم کور میل وادن ہند سفر تائی صرف یمی غرض خاطر کہ بہ کرہ امس انسان سن شکریہ مے گو سو مشت مے گو سو حالانکہ نہ چھ یہ قانونی طور کا بائنڈنگ آسان تمس کہ نسا اگر نہ ژے کورت ژے یہ سزا دین نہ چھ شاید دیندس مذہب اندر تھے امی انداز کہ اگر نہ تو ہی شکر کرو تو چھ مجرم یا بے دین مگر یہ شاید فطرت سلیم و کیاتام اظہار کہ انسان چھ دپان بہ بنہا تم سن شکر گزار یہ میسج ان رتر کور امچی یہ جھلک چھ اس وچھان ام ساتھ مگر ام پتہ رود اس مسلمان یل زن سون دین سون کتاب سون سنت چھ برت ام شکر کی تربیت سے ام کی افادیت و اہمیت سے مگر شاید ما آسو شکر گزاری ہن ات رویش اندر عالم اس مز ساروی کھوت زیادہ پات دل کی زنی سون دین سون ایمان کہ اس وہ شکر گزاری ہن طریقہ اس بلکہ بازے چ تم تے لوک ون نی یوا وچھ نی یوا من اگر ونو کہ فلاں صاحبن کرتا ایسے جن خور امس کریو شکریہ تم تور الٹ دپان نہ امس حض اس ذمہ داری نہ میں کیا تیوت سوچ کر حتیٰ کہ بعض لوگ مالس ماجہ متعلق تہ ون یت مالس ماجہ متعلق ربن فرمو یعنی بہ کرہ تت یمہ انداز وضاحت کہ اگر نہ تہندین احسانن ہند احساس چھی اگر نہ باسان تمو کور میانہ خاطر کی گس کر یہ دعا رب ارحمہما کما ربیانی صغیرا
وان ربا تہندس حالس پہ کر رحم تھی پت پہ تمو میس لکچارس اندر بپول حس گو یت سٹھا تہند شکر تم شکر کرنے خاطر تہذی شکر گزاری ہند خاطر تہد مرہون منت آس خاطر سٹھا یت کہ اس تہذ لکچار تہذ سہ تربیت تھی پہ دپو ربس ربا تم تھی پہ رحم ربس منگو ربا سان مال ماجن تر رحم ربا تہند لکڑ بڑ گناہ کر معاف یم اس اندر یہندین ہند والدین قبرن اندر ربا تہذ قبر کر پور نو تمام قسم کیو برزخی اخروی سختیو نش دیزک نجات ربا یا جماعت اس تے کر پن مغفرت اس لیے یہ شکر سمجھن ضرورت یہ ہچن ضرورت ولی مضمون اس پران وچان کتابن اندر اس سمجھان کہ یہ چیز کت پہ اس گسان ات عام پہ اس کت پہ بازی ان چیزن اہمیت ہی دیوان اس لیے ضرورت اس سمجھو گڑ شکر کیا امک ستون تو امک پلرس کیا پہ یہ شکر درت یوتام نا تم تھم اس پالو توتام ہیکو نا شکر گزار بن دم کت سن یاد اگر نا شکر گزار اس یہ خطرچ گھنٹی بجان سانہ خاطر یت ونان تم تاز رب فرما اما شاکران و اما کفورا وت یا آسک ثر رب سندس دربارس من شاکر شکر گزار کرن شکر گزار شکر کرن وول تو شکریہ کرن وول و اما کفورا نت آست کفور آ گو کافر بہ گو کفور ات پہ شکور شاکر گو شکر گزار شکور گو سٹھا جو شکر گزار آس سہ بازی اگر تمس کان سلامی جواب دی سہ تک تپان تہد شکریہ وجہ کتھ یل نصیحت کان کر دعائے خیر کان کر پتہ کتھ یل ام سند خاطر کان زندگی ہن قربانی تی دی سہ کوتا آس تم سند خاطر امس شخصس ونا شکور ام پتہ اتھے پہ کافر گو انکار کرن وول نا شکری کرن وول تی کفور گو سٹھا نا شکری کرن وول اس لیے تو وچھو رب سند فرماون یت سنو رب سندس فرماونس رب فرما اما شاکران و اما کفورا شاکرس خاطر کورن لکٹ لفظ استعمال کفور لفظس خاطر کورن بوڑ لفظ استعمال اگر دون پان ون فرق کرو اس اگیو شاکر تو کافر اگیو شکور تو کفور ربن فرما شاکران و اما کفورا مطلب کیا گو مطلب گو اگر یہ شکر وات اختیار کرے کوتا تی شکر کری یہ تو لکٹ شکر کرن وہ کس ہے حق ادا کر فرماون محمد الرسول اللہ صلی اللہ علیہ وسلم اس پرو نماز فتح الحمد للہ تی تری لٹ بعض تک تارٹ کٹ کر دہی لٹ بعضن سہ مشتی گسان بعض تمہ اندر تک نماز پت پران تو ثور مشتی گسان ام پہ سمجھو اس بڑ شکر گزار حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم فرمان لا احصی ثناء علیک رب مے حکمن چانہ شکر گزاری ہن ثناء ہن حق ادا کر پت کیا انت کما اثنیت علی نفسک ون کیا چھ چون تعریف کہ ژ چھک تی یہ ژے پان پانس تعریف کر میں تگن نہیں آنے بہ ہیکن احاطہ کر بہ ہیکن حق ادا کر یہ فرما سید الشاکرین محمد الرسول اللہ صلی اللہ علیہ وسلم اس لیے ضروری کہ انسان سمجھی شکر کیا اگر نم سمجھ کت ہک صحیح ادا کر اگر نم کور یہ بن کفور بس عرض کران کہ شاکرس ونن شاکر کافرس ونن کفور تی مطلب گو کہ یم نہ شکر کور واریا کفران نعمت اس اندر گو مبتلا تی کیا مطلب گو تی مطلب گو فبأی آلائی ربکما تکذبان کات کات نعمت اس رب سندس کرو انکار و ان تعدو نعمت اللہ لا تحصوها اگر تہ دپو گنزرو اس نا دپو اس کیا اس چھری اس چھنی اس نہ کہین
یہ پہ الفاظ بوزان رفرم وعدو نعمت اللہ یہ رب فرما صرف مالدار اس زکات واتان یہ امس غریبس تہ فرما یہ رب فرما اکس پہلوانس یہ اکس عام یت ونو پھیرن تھورن ولس کمزور انسانس تہ فرما یہ رب فرما اکس بڑس عہد ولس یہ اکس عام انسانس تہ رعیتس اندر رب فرما کیا وَإِن تَعُدُّوا نِعْمَةَ اللَّهِ لَا تُحْصُوهَا اگر تُہۍ رۄبہٕ سٕنٛز نعمتن ہُنٛد لٔگِو شُکُر نہٕ تعداد شُمار کرنہِ گُزرٲوِتھ تہِ ہیٚکِو نہٕ وۄنۍ ییٚلہِ نہٕ گُزرٲوِتھ ہیٚکو شُکرُک حق کپٲرۍ کِنتھ کرو ادا اس لیے بہٕ اوسُس عرض کران توے چھُ یہِ اہم مضموٗن کہِ انسان سمجھِ شُکُر چھُ کیاہ تِکیازِ اگر نہٕ أمۍ سمجھ یہِ أمۍ ہیوٚک نہٕ ادا کٔرِتھ اگر نہٕ ہیوٚکُن یہِ بنہِ کفوٗر یعنی تمیُک مطلب گوٚو تیٚلہِ چھِ أمۍ واریاہ أچھ وچمژٕ رۄب سٕنٛز نعمت نتہٕ اگر یہِ تھوڑا کھولہِ ہا أچھ یہِ لبہِ ہا پَنُن پان گرکھ رۄب سٕنٛدٮ۪ن نعمتن اندر دوٚیِم یُس زَن اَمیُک پِلر چھُ یا یُس زَن اَمیُک شِک چھےٚ سُہ گوٚو شُکرُک تہٕ شاکِریٖنن ہٕنٛز فضیٖلت یۄس زَن قرآن سُنتس اندر آمٕژ چھِ تَتنَس چھِ اِنسانَس پَتہٕ یہِ گاش یِوان ییٚلہِ بہٕ اَکہِ وِزِ وَنان چھُس الحمدُاللہ کیٛازِ فرمو اَتھ حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم افضل الدعاء ساروی کھۄتہٕ بوٚڑ دُعا اگر ژٕ یَژھان چھُ کَرُن ژٕ وَن الحمدُاللہ کیٛازِ فرمو تِمو اَتھ یہِ چھُ افضل دعا اس لیے یہِ سمجھنٕچ چھےٚ ضروٗرت یہِ تَلہِ تیٚلہِ فِکرِ ییٚلہِ أمِس تَرِ فِکرِ کہِ قرآن و سُنتَس منٛز کیٛاہ چھُ اَمہِ شُکرٕچ تہٕ حمدٕچ تہٕ صناعٕچ فضیٖلت بیان کرنہٕ آمٕژ اِنشاء اللہ تَتھ پٮ۪ٹھ تہِ یی برونٛٹھ کُن بیان اَتھ اَندَر چھُ یہِ تہِ اَکھ شِک اَکھ کہِ کیف تکون من الشاکرین ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ شُکُر گُزار بٔنِتھ ژےٚ کیٛاہ چھُ یہِ کَرُن تَتھ منٛز چھِ اَکھ شِک اکھ یَتھ علما وَنان چھِ الاسبابُ المعینتُ علی شکر اللہ یعنی اللہ تعالیٰ سٕنٛدِس شُکرَس پٮ۪ٹھ کٕم چھِ تِم اسباب یِم معاوِن تہٕ مَددگار چھِ کُنہِ ساتہٕ کیٛاہ چھُ گژھان گژھان چھُ یہِ کہِ کانٛہہ اِنسان چھُ سَمجھان شُکُر چھُ مےٚ ذِمہٕ دٲری یہِ چھُ مےٚ پٮ۪ٹھ اَکھ فرض یہِ چھُ مےٚ پٮ۪ٹھ اَکھ حق تہِ یہِ شُکُر پَزِ مےٚ کَرُن کُس وَنہِ بہٕ نہٕ حظ نہ حظ شُکُر حظ چھُ غلط مےٚ نہ حظ یا یُس رۄبہٕ سُنٛد شُکُر یُس زَن بطورِ خاص کُس دَپہِ نہ حظ سُہ نہ حظ شوٗبہِ نہٕ نعوذ باللہ پرٛٮ۪تھ کانٛہہ اِنسان چھُ مانان اوٚتام مگر پَتہٕ چھِ آسان تٔمِس آمٕتۍ کینٛہہ معوقات یعنی رُکاوٹ تٔمِس چھِ آسان کینٛہہ تِتھۍ أنٛدۍ پٔکۍ آمٕتۍ لوٗکھ یِم تٔمِس شُکرانہِ نعمت بَجایہِ کُفرانہِ نعمتَس کُنَتھ چھِ نِوان غالِبَن ما کَریو پٔتمہِ مجلِس منٛز حدیٖث مُبارک زَن ابوٗ ذر رضی اللہ تعالیٰ ہٕنٛز رِوایت چھِ تَتھ اَندَر اوس نہٕ یہِ آمُت کہِ دُنیاہَس اَندَر ٲسۍ پانَس کھۄتہٕ پَس لُکَن کَم لُکَن کُن وٕچھان بَڑٮ۪ن کُن نہٕ وٕچھان کینٛہہ تِکیٛازِ سُہ تہِ چھُ سَبَب اَکھ یُس زَن تَمہِ ساتہٕ تہِ عرض کَرنہٕ آو کہِ اگر یہِ لوٚگ پانَس کھۄتہٕ تھدٮ۪ن کُن وٕچھان مثلاً مالدٲری ہِنٛدِ اعتبار یہِ گژھِ نہٕ زانٛہہ شُکُر گُزٲری خٲطرٕ تَیار اِبلیٖس وَرگلاوِ أمِس اَمی وَتہِ ژٕ وٕچھ یہِ کِتھ پٲٹھۍ أمِس کوٗتاہ ژےٚ نہٕ کِہیٖنۍ نٔتیٖج نیرِ یہِ بَنہِ کُفرانہِ نعمت کَرَن ہُہ اَوَے دیُتھا سُہ علاج رسوٗلِ اکرم صلی اللہ علیہ وسلمو ژٕ تھاو لۄکٹٮ۪ن یا کانٛہہ پانَس کھۄتہٕ پَس یا کَم لُکَن کُن نظر یِتھٕے پٲٹھۍ چھِ لوٗکَن ہُنٛد یُس مےٚ عرض کوٚر بازے چھِ أمِس تِم لوٗکھ پانَس آس پاس آسان تِم چھِنہٕ أمِس شُکرانہِ نعمت دِوان کَران تِم چھِ أمِس تِم چیٖز وَنان یُس زَن برونٛٹھ کُن تِکیٛازِ تۄہہِ گژھِ وٕنکٮ۪نَس یہِ تعجُبٕے بوٗزِتھ مےٚ چھِ پَتہ تُہۍ دٔپِو اَسہِ کُس نَفر وَنہِ تُہۍ مہٕ کٔرِو رۄبہٕ سُنٛد شُکُر پَتہٕ اگر وَنہِ اَسہِ کانٛہہ أسۍ مانوا تٔمۍ سُنٛد ییٚلہِ برونٛٹھ کُن تُہۍ بوٗزِو تۄہہِ تَرِ پانَے فِکرِ کہِ کُس نَفر چھُ اَسہِ وَنان بیٚیہِ کِتھ پٲٹھۍ چھِ أسۍ تٔمۍ سُنٛد مانان گژھِ سورُے واضح اِنشاء اللہ کہِ اَسہِ کِتھ پٲٹھۍ چھُ نَفر وَنان یہِ چھُ بعضے آسان اَصٕل پوٚرمُت لیوٗکھمُت تہِ بعضے اَصٕل سَمٕج ساتھ خاندانَس منٛز یا علاقَس منٛز سَمٕجدار تہِ یِوان زاننہٕ مگر سُہ چھُ کُفرانہِ نعمت ژےٚ ہیٚچھناوان تہٕ تَمیُک یی اِنشاء اللہ برونٛٹھ کُنَتھ بیان أتھۍ سۭتۍ یُس زَن ترہیٖب آو کَرنہٕ ڈَراونہٕ آیہِ أسۍ قرآن و سُنتَس منٛز کُفرانہِ نعمت نِش تہٕ بیٚیہِ نعمتَن ہُنٛد اِنکار کَرنہٕ نِش
تہٕ پَتہٕ وٕچھِ اِنسان کہِ کُفرانہِ نعمت سۭتۍ کیٛاہ چھُ اِنسانَس گژھان. یُس نہ یہِ وَنان چھُ نہ کِہیٖنۍ نہٕ یا پَتہٕ چھُنہٕ زیو تٔمِس ہِلان زانٛہہ, یہِ وَنہِ ہا الحمدُاللہ یا یہِ وَنہِ ہا شُکُر تَس پَروَردِگارَس کُن. اچھا وۄنۍ اگر ہِلَس تہِ باسے مگر یِم زَن شُکرٕکۍ اَرکان چھِ تِم چھِنہٕ یہِ پوٗرٕ کَران, سُہ چھُو تۄہہِ سٲری زانٛہہ. اگر بہٕ ویٚٹھ کَتھ تَمہِ اَنٛدرٕ وَنہٕ کہِ بہٕ کَرو تۄہہِ سوال, اَکھ نَفر چھُ أمِس مُتعلِق دِیِو تُہۍ جواب, یہِ چھا شُکُر گُزار کِنہٕ نہ؟ أمِس چھِ سٮ۪ٹھاہ دولت اللہ تعالیٰ ہَن نوٲزمٕژ, تصویٖر چھَس اَتھَس کٮ۪تھ, وۄنۍ چھُنہٕ ضروٗری پھٔلۍ, یہِ چھُ مُراد کہِ اَتھو سۭتۍ چھِ دۄہَس آسان پَران الحمدُاللہ, مگر تَمہِ تَمام أمۍ سُنٛد مال چھُ یہِ حرامٕچَن یا دیٖنَس مُخٲلِف وَتَن پٮ۪ٹھ صرف کَران. تُہۍ ؤنوا یہِ چھُ شُکُر گُزار؟ تِکیٛازِ أمِس چھِ أنٛگجہِ ٹیٖنڈِ گٔلۍمٕتۍ ہَمُد پٔرۍ پٔرۍ, کِنہٕ تُہۍ ؤنِو یہِ چھُ کُفرانہِ نعمت کَرَن وول. أتنی تَرِ اِنسانَس فِکرِ کہِ یہِ شُکُر کَرُن چھُنہٕ صِرف الحمدُاللہ پَرُن, بٔلکہِ اَتھ پٮ۪ٹھ یہِ چھُ پٮ۪وان أکِس اِنسانَس کھۄرَو سۭتۍ تہِ شُکُر پَرُن, اَتھو سۭتۍ تہِ شُکُر پَرُن, أچھو سۭتۍ تہِ شُکُر پَرُن, کَنو سۭتۍ تہِ شُکُر پَرُن, زبٲنہِ ہُنٛد شُکُر گوٚو ٲسۍتھٕے. تَمام جوارح یعنی آدا یہِ بدنو سۭتۍ چھُ پٮ۪وان أمِس اِنسانَس شُکُر پَرُن. تہٕ بہٕ اوسُس عرض کَران یُس یہِ مضموٗن چھُ, مےٚ ووٚن صِرف تۄہہِ آز اَمِکۍ ٹایٹٕلز, تہٕ مےٚ دَپیو ظہوٗر صٲبَن پوٚرُس, آز آو نہٕ تیوٗت زیادٕ سَمٕجھ, وضاحت گٔے نہٕ کیٚنٛہہ, وضاحت گٔے نہٕ پٔزۍ پٲٹھۍ, مگر بہٕ اوسُس یَژھان یہِ عرض کَرُن کہِ شُکرُک مضموٗن کَمہِ کَمہِ اَندازٕ چھُ اَسہِ زانُن. تہٕ لاسٹُک یُس زَن اَتھ اَنٛدَر اوس یہِ شِک, سُہ گوٚو یہِ أمِس کُفرانہِ نعمت کَرَن وٲلِس, رۄبہٕ سٕنٛزَن نعمتَن نِشَن ٲچھِ وَٹَن وٲلِس, زبان تٔمۍ سٕنٛدِ حمد و ثنا نِش رُکاوَن وٲلِس, بیٚیہِ پنٛنیو آزا یہِ بدنو سۭتۍ تٔمۍ سُنٛد شُکُر نہ کَرَن وٲلِس کۄم کۄم خسارٕ تہٕ تاوَن چھِ پٮ۪وان دُنیاہَس اَنٛدَر تہِ تہٕ آخرَتَس خٲطرٕ تہِ کِتھ پٲٹھۍ چھِ گژھان تباہ. تہٕ سُہ چھُ یَتھ علما چھِ وَنان عقوبت الجحود, یعنی کُفرانہِ نعمتُک سزا, تہٕ تَتھ پٮ۪ٹھ تہِ سَپدِ اِنشاء اللہ اَمیُک تذکِرٕ برونٛٹھ کُنَتھ. فِلحال گوٚو اَسہِ یِہوٚے چیٖز واضح کہِ شُکُر, وۄنۍ اگر أسۍ صِرف اَمیُک معنا سَمجھو آز, اِنشاء اللہ پَتہٕ گژھِ باقٕے یِمَن نُکاتَن پٮ۪ٹھ آیِنٛدٕ کَتھ. شُکرَس ووٚن علما او ہُوا عرفان الحسانہِ وَن نہ شُروٗع, عربی زبٲنۍ اَنٛدَر ییٚلہِ تِم وَنان چھِ شُکُر کیٛاہ گوٚو, چوٗنٛکہِ یہِ چھُ عربی زبٲنۍ ہُنٛدُے بُنیٲدی طور لفظ یُس پَتہٕ فارسیَس منٛز, اُردوَس منٛز, کٲشرِس منٛز تہِ آو, مگر بُنیاد چھَنہ عربی چھِ اَتھ. تَتہِ چھِ تِم وَنان شُکُر گوٚو عرفان الحسان و نشرو, یعنی احسان زانُن, بیٚیہِ اَمیُک نشر کَرُن یعنی ایٚکٕسپرٛیس کَرُن, ظٲہِر کَرُن زبٲنۍ سۭتۍ تہِ یہِ اَمیُک اِظہار کَرُن. کُہُنٛد احسان کٲنٛسہِ تہِ ہُنٛد احسان, بازے آسہِ اِنسان سُنٛد, بازے چھُ یہِ رۄبہٕ سُنٛد. اِنسانہٕ وَنٛدرٕ آسہِ بازے اِنسان مُسلمان سُنٛد, بازے آسہِ غیر مُسلِم سُنٛد. فِلحال ییٚلہِ أسۍ شُکُر لفظ وٕچھو, یہِ چھُ کہِ أکِس اِنسانَس گژھِ اَمہِ احسانُک, ییٚتٮ۪تھ یُس احسان لفظ چھُ یہِ چھُ سُہ رُت کَرُن کِس معنیَس منٛز, یُس أسۍ کٲشرِس منٛز تہِ الحمدُاللہ وَنان چھِ مےٚ چھُ أمۍ سُنٛد احسان, مطلب گوٚو أمۍ چھُ مےٚ سۭتۍ رُژَر کوٚرمُت, أمۍ سۭتۍ چھِ مےٚ مِنت یعنی. اَمہِ پَتہٕ نہ شُروٗع ہو یہِ کَرُن ظٲہِر, یہِ چھُ شُکرٕکٮ۪ن اَتھ منٛز شامِل, یِتھ پٲٹھۍ برونٛٹھ کُن اِنشاء اللہ تَمیُک ذِکِر یی. شکوٗر چھِ وَنان یُس زیادٕ شُکُر گُزار آسہِ پٮ۪ٹھ, رۄبَن فرمو اِنَّہُ کَانَ عَبْدًا شَکُورًا, سوٗرَتُ الاِسْرَاہَس منٛز پنٛنِس بَندَس تعریٖف کَرما فرما سُہ اوس سٮ۪ٹھاہ شُکُر گُزار. اچھا وۄنۍ چھِ أسۍ بازے بوزان رۄبہٕ سُنٛد شُکُر, یعنی رۄب چھُ شُکُر کَران. بَس یِتھ پٲٹھۍ أسۍ چھِ بوزان کہِ رۄب العالمیٖن شکر اللہ سعیا, یہِ چھُ مشہوٗر کہِ اللہ تعالیٰ کٔرِن تٔمِس اِنسان سٕنٛز کوٗشِش شُکُر. کیٛاہ اِنسان چھا اَتھ لایق کہِ رۄب کَرِ أمۍ سُنٛد شُکُر؟ ژےٚ پٔرٕتھ نٮ۪ماز, چون شُکریہ یا چون شُکُر رۄبہٕ سٕنٛدِ طرفہٕ چھا یہِ؟ بیٚیہِ چھا یہِ حقیٖقت کہِ اِنسان پیارِ اَتھ, یا یہِ چھا مُتوقع کہِ یہِ اِنسان چھُ رۄبہٕ سٕنٛدِس شُکرَس لایق؟ یہِ چھُ سَمجھ. رۄبَس چھُ قرآنِ کٔریٖمَس منٛز شکوٗر تہِ وَننہٕ آمُت, یعنی سٮ۪ٹھاہ شُکُر کَرَن وول. وۄنۍ چھُ وٕچھُن رۄبہٕ سُنٛد یہِ شُکُر شاکِر آسُن یا شکوٗر آسُن, اَتھ کیٛاہ دیُت علماء کِرامو معنی؟ تِمو فرموو المُجازاتُ وَالثَناءُ الجَمیٖل,
ییٚلہِ بدلہٕ دِیو رۄب العالمیٖن أمِس اِنسانَس، گوٚو گۄڈٕ کَرٮ۪س قبوٗل ظٲہِر کَتھ، پَتہٕ دِیَس بدلہٕ، اَتھ سۭتۍ سۭتۍ کَرِ أمۍ سٕنٛدِ رٕتۍ تعریٖف اَسنا الجمیٖل، اِنسانَس رۄبہٕ سٕنٛدِ طرفہٕ میجہِ، گوٚو رۄبَن کوٚر أمۍ سُنٛد شُکُر. یہِ چھُ اکھ اعلیٰ مقام آسان. مثلا عام پٲٹھۍ چھِ أسۍ وٕچھان ییٚلہِ مِثال کے طور پر والدین آسان، اولادَن ییٖژاہ تہِ تِم خدمت والدینَن ہٕنٛز کَرَن، تِمَن چھُنہٕ اَتھ پیارُن کہِ مول موج کَرِ مےٚ شُکریہ، نہ چھُ یہِ بَچہِ تَتھ مقامسٕے پٮ۪ٹھ کہِ یہِ چھُ یہِ کَتہِ ہیٚکہِ توٚت وٲتِتھ کہِ یہِ دَپہِ ہے مےٚ کیٛازِ آو نہٕ شُکریہ کَرنہٕ، مٲلۍ ماجہِ کیٛازِ کوٚر نہٕ میٛٲنۍ شُکُر گُزٲری. سۄ دٔلیٖل چھَنہٕ. آ ییٚتہِ چھِ پنٛنہِ جایہِ کَتھ کہِ مٲلِس ماجہِ پَزِ أمِس سُہ دیُن مطلب اَکھ کرٛیڈِٹ اَکھ کہِ یہِ چھُ کَران رُت، بیٚیہِ پَزِ نہٕ أمۍ سٕنٛز ناشُکری کَرٕنۍ، سُہ چھُ پنٛنہِ جایہِ. مگر یہِ پیٛارِ پرٛٮ۪تھ دۄہ کَرِ مےٚ مول موج شُکریہ، یہِ چھَنہٕ أکِس فرمان بردار بَچَس سٕنٛز نِشٲنی کیٚنٛہہ. اِسلیے یُس یہِ اِنسان ییٚلہِ أمۍ سٕنٛز عبادت رۄبَن قبوٗل کٔر، بیٚیہِ دِژنَس اَتھ پٮ۪ٹھ رٕژ مٔزوٗرۍ، بیٚیہِ کٔرِن أمۍ سٕنٛدۍ تعریٖف عالمِ اروا یِمَن ملایکاہَس اَندَر فرِشتَن برونٛٹھ کَنۍ، یِتھ پٲٹھۍ تُہۍ بوزان چھِو باسان دیٖنٕچ مجلِس لٔج، رۄب چھُ فرِشتَن برونٛٹھ کَنۍ اَمہِ مجلِس ہِنٛدٮ۪ن حاضریٖنَن ہٕنٛدِ رٕتۍ تعریٖف کَران، بیٚیہِ یہِ تہِ فرمان مےٚ کوٚر تِمَن مغفرت، رۄب کٔرِن یَتھ جماعتَس تہِ مغفرت. سُے گوٚو رۄبہٕ سُنٛد شُکُر کَرُن یِمَن لوٗکَن ہُنٛد. بٔلکہِ بیٛاکھ یُس زَن تعریٖف اَتھ دِژ علماء فرمووُکھ کہِ اللہ تعالیٰ سُنٛد لوٗکَن ہُنٛد شُکریہ گوٚو یَتھ ذاتَس نِشَن یا تَس ذاتَس نِشَن چھُ لوٗکَن ہُنٛد کَم تہِ بوٚڑ آسان. یِتھ پٲٹھۍ تُہۍ زانان چھِو حدیٖث مُبارک کہِ اِنسان چھُ نٮ۪صف خٲطرٕ رۄبہٕ سٕنٛزِ وَتہِ اَندَر صدقہٕ کَران، مگر رۄبہٕ سٕنٛدِس دربارَس اَندَر لَبہِ اَتھ کَل جِبال، پہاڑَن ہٕنٛدۍ پٲٹھۍ لَبہِ اَتھ. اِسلیے گوٚو رۄبہٕ سُنٛد أمِس بَندَس سُنٛد شُکُر کَرنُک مطلب چھُ کہِ ییٚلہِ رۄب أمۍ سٕنٛز یہِ عمل چھُ قبوٗل کَران، بیٚیہِ ییٚلہِ أمِس رٕتۍ تعریٖف چھُ کَران، بیٚیہِ ییٚلہِ أمِس بَدلہٕ چھُ دِوان، بیٚیہِ ییٚلہِ أمۍ سٕنٛدِ اَتھ عملہِ برکت چھُ دِوان، تَمہِ ساتہٕ وَنو أسۍ أمِس اِنسانَس کوٚر رۄبَن شُکُر، یا أمِس اِنسان سٕنٛز یُس زَن عمل چھےٚ سۄ وٲژ رۄبَس نِش شُکر کِس مقامَس پٮ۪ٹھ. روٗد لوٗکَن ہُنٛد رۄبہٕ سُنٛد شُکُر کَرُن، تَتھ فرما علماء ہُوا ظہوٗر اثر نعمت اللہ علی عبدہ قولا او عملا، فرموکھ شُکُر گوٚو اللہ تعالیٰ سُنٛد شُکُر یُس یہِ اِنسان کَرِ، سُہ شُکُر چھُ کہِ أمِس اِنسانَس پٮ۪ٹھ گژھِ رۄبہٕ سٕنٛزَن نعمتَن ہُنٛد گژھُن ظہوٗر یعنی اِظہار نُن. سُہ کَمہِ اعتبارٕ؟ قولن زبٲنۍ سۭتۍ. کینٛہہ علماء دوٚپ اَمہِ برونٛٹھ اعترافن، سُہ یہِ برونٛٹھ کُن اِنشاء اللہ تَمِچ وضاحت ارکانَن منٛز. گۄڈٕ گژھِ أمِس آسُن اعتراف، پَتہٕ گوٚژھ قولن، پَتہٕ گژھِ آسُن یہِ زبٲنۍ سۭتۍ کَران اقرار، پَتہٕ گوٚژھ عملن، أمۍ سٕنٛز عمل تہِ گژھِ آسٕنۍ شاکِرانہٕ عمل. أسۍ کِتھ پٲٹھۍ ہٮ۪کو کٲنٛسہِ اِنسانَس ؤنِتھ بہٕ حظ چھُس چون سٮ۪ٹھاہ شُکُر گُزار، ژےٚ سۭتۍ کوٚرُتھ مےٚ سۭتۍ یہِ رُت سلوٗک، اَمہِ پَتہٕ واتناوو أمۍسٕے اِنسانَس تکلیٖف، أمۍسٕے وَنو بادرات، یا أمۍسٕے کَرو گُستٲخی، ہُپٲرۍ دَپوس بہٕ چھُس سٮ۪ٹھاہ شُکُر گُزار چھُ. گوٚو اَتِنَس چھُ یہِ شُکُر تقاضہٕ کَران أسۍ گژھو پنٛنیو اعمالو سۭتۍ أمِس اِنسانَس سۭتۍ تہِ تَمہِ آیہِ پیش یِنۍ کہِ أسۍ چھِ شاکِرانہٕ کِردار ہاوان. ییٚلہِ وۄنۍ رۄبہٕ سٕنٛدِس دربارَس منٛز آسہِ تَتہِ تہِ چھُ یِتھَے پٲٹھۍ کہِ سٲنۍ انٛگ انٛگ گژھِ آسُن رۄبہٕ سُنٛد شُکُر گُزار، تہٕ اللہ تعالیٰ دِیِن اَسہِ شُکرُک توفیٖق، بیٚیہِ کٔرِن اَسہِ شُکُر گُزارَن اَندَر شُمار، بیٚیہِ کٔرِن سانٮ۪ن عملَن تہِ قبوٗل، بیٚیہِ کٔرِن رۄب العالمیٖن اَسہِ سارنٕے مغفرتَس اُمیدوار. وآخر دعوانا الحمد للہ رب العالمین.